ہتو، دۄہ راتھ چھُکھ ژٕ آسان وٕچھان ٹی وی یو، تیٚلہِ تہِ چھے نہٕ یِم نِوزٕ یِوان أتھۍ کینٛہہ۔ أکسٕے مِنٹس کیٛابِنۍ ترٛٲو مےٚ یہِ ٹی وی یَلہٕ، سۭتی کھٔژ نِوٕز، دَپان شہرٕ چھِ گٔمٕژ کٲم بِچٲرٮ۪و۔ تہٕ واے، أنٛدرٕ ہاو چھُ کرٛیٚہن ماز پٮ۪وان بَس ییٚلہِ یہِ نِوٕز چھِ بوزان۔ دَپان پانٛژھ نفر چھِ موٗدمٕتۍ ایٹ اَ ٹایم، تِمن چھُ کیٛاہ تام دَم گوٚمُت أنٛدرٕ بِچارٮ۪ن۔ تو دَپان ہو تِم چھِ ٲسمٕتۍ شۄنٛگِتھ، کٲنٛسہِ أکِس چھَنہٕ پَیی۔ تو واے، واے، کرٛیٚہن مازو چھُ پٮ۪وان أنٛدرٕ ؤسۍ ییٚلہِ نِوزٕ چھُ بوزان۔ اَمے موٗجوٗب ہو ٲسٕس بہٕ یہِ ٹی وی بنٛد تھاوان۔ اہنہٕ، مےٚ ووٚتھ دَہ کَمہٕ ییٚلہِ مےٚ یہِ بوٗز۔ تو تِمن ہو چھُ بِچارٮ۪ن کَڑان۔ تو خۄداے کٔرنَکھ وۄنۍ مغفرت کٔرنَکھ خۄداے۔ اہن کُل سٲرٕے فیملی ہو دَپان مٔرمٕژ۔ اہن خۄداے کٔرنَکھ وۄنۍ مغفرت۔ وٕچھتا وَنان چھِ سے آسان، متو کر تہٕ دَم یِمن کُٹھٮ۪ن منٛز، بیٚیہِ متو تھاو تہٕ یہِ گیس یَلَے، اَتیو چھُ پرٛابلِم گژھان۔ ہتے ساجا، اوہے مےٚ تہِ ہے بوٗز یہِ نِوٕزے، تہٕ مےٚ تہِ ہے آو واریاہ سٮ۪ٹھاہ زیادٕ اوٚش۔ اہنہِ مےٚ تہِ ہے ہیوٚت وَدُن أنٛدٕرۍ أنٛدٕرۍ۔ مےٚ ہے چھِ پَیی، مےٚ دوٚپ اگر بہٕ ژےٚ وَنَے یِتھ پٲٹھۍ چھِ گٔمٕژ دٔلیٖلٕے، ژٕ نہ ہے چھَکھ پَتہٕ أکِس مِنٹَس تہِ ژھۄپہٕ کَران۔ اَمے موٗجوٗبَے دوٚپ مےٚ، بہتر وَنَے نہٕ ژےٚ بہٕ کینٛہہ، بیٚیہِ چھُے ژےٚ ہُپٲرۍ ہارٹ تہِ کمزور۔ اَمے ناے وَنیٛاوُے مےٚ، نَتَے بوٗز مےٚ یہِ نِوٕز کالَے۔ تہٕ مےٚ ناے آیہِ راتَس نِندرٕے، بہٕ ہاے اوسے اَمے موٗجوٗب راتَس لَرِ پھِرِنۍ دِوان۔ اَہَنہِ زیتہٕ ہاے پٮ۪وان اَسہِ اِنسانَن، مگر یہِ ہاے آسان پَتہٕ وقت گوٚمُت۔ وۄنۍ چھِ بِچارٮ۪ن آسان قٕسمَتَس لیکھِتھٕے، تہٕ تَتے چھِ وٕنکٮ۪ن تیٖتیٛاہ وَدَنَے۔ دَپان ہے سٲرٕے فیملی چھِ بِچٲر گُزریمٕتۍ، دَپان سٲری۔ مغفرتھٕے کٔرنَکھ خۄداے۔ سانہِ خٲطرٕ ہاے چھُ یُتُے، أسۍ ہے ہٮ۪کو بَس یِہوٚے دُعا کٔرِتھ۔ باقٕے ہے چھُ رۄبَس تام سورُے، باقٕے نہ ہٮ۪کو أسۍ کِہیٖنۍ کٔرِتھ ساجا۔ اہنہٕ، غنی کھرِ، اوترٕ تہِ أنِتھ یہِ گیس مَٹنہٕ۔ کران چھِ أسۍ کٲم، أتھۍ چھِ آسان أسۍ چھِنو کِچنَس منٛزٕے تاونَس شۄنٛگان۔ اہنہٕ، اَتھ چھِ لیٖک آسان نو۔ گیس سۭتۍ ہا چھُ یہِ پرٛابلِم ہٮ۪کان گٔژھِتھ۔ اہن، بیٚیہِ ہو دَپان تِم چھِ ٲسمٕتۍ کَتِکۍ تامَتھ، تِم چھِ اَتہِ ٲسمٕتۍ کیٛاہ تام ڈیرَس ویرَس۔ تو خۄداے کَرِ نہٕ وۄنۍ یِمو دَگو تہٕ دادیو نِش رحم، اہن یِمو حٲدثو نِش تہِ کَرِ نہٕ پروردگار رحم۔ یِم اچانک چھِنہ یِم حٲدثہٕ گژھان، تہٕ یِمو سۭتۍ چھُ اِنسانَس سیوٚد وٲنِج بیٚہوان۔ اہن بِہِتھ چھُ گژھان یِمو حٲدثو سۭتۍ اِنسان ییٚلہِ یِژھٕ کَتھ چھِ بوزان۔ اہن تو ییٚلہِ تِمن کَڑان ٲسۍ نہ، تو میانہِ خۄدایا، مےٚ کیٛاہ گوٚو تَمہِ وِزِ حبیب کھرِ۔ اہن یہِ ناو چھُے آز اَسناونُک تہٕ گِنٛدناونُک ڈرٛامہ۔ یہِ ہاو چھُے آز اِموشنل ڈرٛامہ نہ۔ ژےٚ چھیا پاے؟ تو مےٚ پھیوٗر اکھ کام تٔمۍ سُنٛد۔ اہن یہِ نۄش ناو چھُ وُنہِ کران ژھۄپَے۔ تو زیتہٕ ہاو چھُ پٮ۪وان۔ تو کٕم شُرۍ، کٕم کھسوٕنۍ گۄلاب ٲسۍ۔ ہتے ساجا، تِمن ہے آسہِ خۄدا صٲبن تھوٚمُت کینٛہہ رُتُے لیکھِتھ۔ اہنہِ یہِ خۄداے کرِ، تہِ کُسٕے کرِ؟ وٕچھِ، یِمن ہے چھُ اوسمُت قٕسمتس یی لیکھِتھ۔ یہِ ہے چھُ یہِ رۄبن قٕسمتس تہٕ تقدیٖرس آسہِ نا تھوٚمُت لیکھِتھ۔ سُہ ہے چھُ اِنسانس واتان۔ پتہٕ چھِ یِم بٔلۍ گژھان بہانہٕ، ہُہ بہانہٕ گژھان، یہِ بہانہٕ گژھان۔ اہنہِ وٕچھُتھ نا تٔمِس، یُس أمِس جمشید صٲبس یار اوس، دپان ہے سُہ چھُ اوسمُت کاہ سپیٖڈِ منٛز پکان، دپان بایکہِ سۭتۍ چھُس لوٚگمُت دب، تٔتی چھُ گُزریومُت۔ اہنہِ یہِ ہے چھُ رۄبس تام آسان سورُے، پتہٕ چھِ بٔلۍ بہانہٕ گژھان۔ وَلے خۄداے کٔرنَکھ مغفرتھٕے۔ اگر چٲنۍ کتھ تہِ ہے چھِ پوٚزے، اگر ژٕ میون مانہِ ہاکھ نہ، ژٕ یہِ گیس مٹ کڑِہاکھ ژٕ ییٚتہِ نٮ۪بر، یہِ تھاوِہاکھ ژٕ ہیوٚر کُنتھ چاندس کُنتھ نہ، أتی آسہِ ہاکھ چایہِ داما وایہِ داما کران۔ اہنہِ، أسۍ ہے پزِ گۄڈے الرٹ روزُن یِمو چیٖزو نِش۔ اہنہِ کتھ، ہوٚتہِ ٲسمٕتۍ بِچٲرۍ پانٛژھ نفر شۄنٛگِتھ، ہوٚتہِ کوٚرمُت پانس کُٹھِس دم۔ اہنہِ، آزے چھِ پننُے آسان تۭر، تِمن کتھ اوس یہِ کرُن؟ اہنہٕ، اوہاو، نہ وۄنۍ کیٛاہ کرو اتھ، لگیا بلاے ژٕ تہٕ بہٕ۔ اہن، چانے کتھو چھُ یہِ تقدیٖرس آسان رۄبن تھوٚمُت، یہِ ہاو چھُ پتہٕ گژھان چانے کتھِ بہانہٕ۔ اہن، ژےٚ ہاو چھُ یِہوے پھپھر ہیوٗ گژھان۔ مےٚ باسان ژےٚ چھُے واریاہ صدمہٕ لوٚگمُت۔ تو ولو، خۄداے کٔرِنۍ یِمو حٲدثو نِش رحم۔ بہٕ ہاو کرے کٲم، بہٕ ہاو گژھے أمِس سلیٖمس نِش۔ اہن، تِمن تہِ چھِکھ نہ راتھ یِم گیٖنتۍ ویٖنتۍ بایلر وایلر رٔٹمٕتۍ۔ بہٕ ہا وٕچھے کیٛاہ حساب کِتابہ روٗز تٔمِس تہِ نِش تہٕ بیٚیہِ تَرے بہٕ أمِس نۄشہِ نِش تہِ۔ أمِس تہِ ہاو ہٮ۪مے بہٕ خبرہ، أمِس تہِ ہاو چھُ عام اَسہِ عادتھٕے نہ، أمِس تہِ ہاو چھُ مٔشتٕے گژھان یہِ گیس بنٛد تھاوُن۔ اہن، ژےٚ چھُے نہ تاونس ترٛٹھ وسان، روتھ کیُتھ گژھان چھُکھ تھوٚد ؤتھِتھ، لاگان چھُکھ چاے چیٚنۍ۔ اہن، وۄنۍ یی نہ صُبحن چنہٕ چاے، آسان چھُکھ پتہٕ تھوٚمُت سُہ گیس یَلَے۔ خۄداے کٔرِنۍ رحم یِمو حٲدثو نِش۔ اہن، یۄس یہِ گیس بلاے چھِ، یہِ ہاو چھِ خطرناک بلاے، یہِ ناو گٔژھ تھاوٕنۍ زانٛہہ یَلہٕ۔ اہنہِ بوز ژٕ میٲنۍ کتھ۔ وۄنۍ چھِ لٔج بَلاے۔ پَتہٕ چھِو تُہۍ دَپان، تُہۍ ہَش چھِو آسان خراب۔ اَہَن، ییٚلہِ نہٕ تُہۍ تِژھے کامہِ چھِو کَران، اِنسان چھُ گژھان مجبوٗر پامہٕ دِنہٕ خٲطرٕ۔ وٕچھ، ژےٚ چھُے عادت، اگر نہٕ 10 مِنٹَن پاوَر روزِ، ژٕ چھَکھ لاگان گیس کَرُن سٹاٹ۔ وٕچھ، اگر ہوٚتٮ۪ن دان چھُ خۄدایَس حوالہٕ مےٚ تھوٚمُت بَنٲیِتھ، اَہنہِ سُہ اوٚکژور چھُ۔ اَہنہِ ژٕ وَن تہٕ مےٚ کَتھ، تَتٮ۪ن یی نا رَننہٕ؟ ہوٚتٮ۪ن چھِ کٲنۍ پٮ۪ٹھ کاٹھٕ بَلاے۔ اَہنہِ ژٕ ٲسۍ زِ کَران کٲم، ژٕ ٲسۍ زِ گژھان توٚتُے رَنان ٲسۍ زِ۔ زیادٕ نَے ٲسۍ زِ نہٕ یہِ گیس کَران استعمال کینٛہہ۔ اَہنہِ وٕچھان چھَکھ نا کٕم حٲدثہٕ چھِ گژھان۔ بیٚیہِ کَرِ کٲمٕے۔ اَہنہِ وٕچھ، اگر نہٕ 10-20 مِنٹَن پاوَر آسہِ روزان، صبر ٲسۍ زِ کَران صبر۔ اگر نہٕ اَکھ کال کھٮ۪مو تہِ، مَرو تہِ نہٕ کینٛہہ۔ اَہنہِ تِم تہِ چھِ یَتھ دُنیاہَس منٛز خلق یِم نہٕ دۄن ٹایمَن کھٮ۪وان کِہیٖنۍ، تیٚلہِ تہِ آسان بٔچِتھ۔ اَہنہِ خۄدایَن چھُنہٕ وٕنیُک تام ترٛوومُت کٕہٕنۍ۔ وۄنۍ کَتہِ ترٛاوِ سُہ اَسہِ؟ اَہنہِ مٔمی، وۄنۍ کھوٚتو یہِ تہِ مے قصوٗر۔ اَہنہِ ییٚلہِ یَوٕ لوگُن شیٖن تہٕ آو نہٕ أکِس دۄہَس پاورٕے۔ پَتہٕ کَتہِ بیٚہمہٕ ہا دانَس دۄہَس راتَس؟ مےٚ ٲس پَنٕنُے تِمَن دۄہَن زُکام گوٚمُت خراب۔ تُہۍ چھِو مےٚ بورٕ پٮ۪ٹھ بور لَدان۔ بہٕ کوٗتاہ برداش کَرٕ؟ مےٚ چھُ پَننُے تفریٖق ووٚتھمُت، مےٚ چھُ سُہ صدمہٕ لٔگِتھ، مےٚ چھُنہٕ دٮ۪ماغٕے کَران کٲم، بہٕ کیٛاہ چھَس وَنان تہٕ بہٕ کیٛاہ چھَس کَران۔ مےٚ چھُ صرف یُتُے ذہنَس منٛز یِوان تِمَن، یِم تِم بٲژ پانٛژھ موٗدۍ۔ مےٚ چھُ صرف تیُتُے یِوان ذہنَس منٛز، مےٚ چھُنہٕ بیٚیہِ سَمجھے یِوان بہٕ کیٛاہ کَرٕ۔ بہٕ تاونَس لٔجِس، اَہنہِ بہٕ ژھٕنہٕ ہا یہِ گیس مٔٹہٕ یَتھ دٔریابَس ییٚتٮ۪ن۔ وۄنۍ کیٛاہ کَرٕ؟ رَنُن تہِ چھُ ضروٗری، مجبوٗری نَے آسہِ ہا اِنسانَس، کَتہِ رَنہِ ہا؟ بوٗزِو، وۄنۍ اگر نہٕ پاوَر یِیہِ، پَتہٕ چھُ پٮ۪وان کاٹھ اَنُن، کیٛاہ تام کَرُن، گژھان چھِ یِمَن دیٖگچَن تَمُن وَمُن کیٛاہ تامَتھ، اس لیے چھُ پٮ۪وان گیسٕے کَرُن استعمال۔ گیسَے چھُ اوٚنمُت اَمے خٲطرٕ، تیٚلہِ کیٛاہ شووَس تھاونہٕ خٲطرٕ چھُ اوٚنمُت؟ آے کیٛاہ کَر سا؟ اَہن، ژےٚ مےٚ سیوٚدُے ووٚنُے، یہِ گیس نَے ٲسۍ زِ زیادٕ زالان کینٛہہ۔ اَہن، مےٚ ہَے چھِ پنٛنٮ۪ن 20 ؤرِیَن ہَے چھِ مےٚ دانَس پیوٚمُت۔ اَہن، مےٚ ہَے اوس آسان تَمنِس تہٕ میٛٲنِس بٕتھِس ہَے اوس آسان کُنُے رنٛگ۔ ژےٚ لوٚگتھے وۄنۍ ییٚتہِ مےٚ ڈِجٹَل زمانہ کیٛاہ تامَتھ۔ اَہن، ییٚلہِ پگاہ پونٛپُر گژھی نا ہیوٚر کُن، پَتہٕ یی ژےٚ سَمٕجھ یہِ سَج کیٛاہ ٲس مےٚ وَنان۔ اَہن، مےٚ حظ چھُ تیوٗتاہ ہارٹ وٕنکٮ۪ن تیز وۄتھان۔ بہٕ حظ چھَس دَپان أنٛدرٕ، تہٕ اِنسانَس نہ حظ چھُ یقیٖنٕے گژھان، کیٛاہ ہیٚکن أکسٕے کَمرَس منٛز پانٛژھ نفر مٔرِتھ؟ یقیٖنٕے نہ حظ چھُ اِنسانَس گژھان۔ بہٕ نہ حظ چھَس وۄنۍ بوہڑان یہِ ٹیلی وِجن تہِ یَلہٕ ترٛاونَس۔ اَہن، یہِ گوٚبُر ہے آوُم اورٕ، دوٚپُن، "مٔمی، مٔمی"، دَپان، "یِتھ پٲٹھۍ چھُ گٔمٕژ شہر دٔلیٖل۔" تہٕ ییٚلہِ تٔمۍ مےٚ ویٖڈیو ہوو نا، تہٕ مےٚ حظ ژٔج کھۄرو تَل سیوٚد میٚژ نیٖرِتھ۔ اَہن، ژٕ چھَکھ دَپان وۄنۍ زالَے نہٕ بہٕ دان کینٛہہ۔ مےٚ چھُ ووتمُت لۄکچار پٮ۪ٹھَے گیس چلاوان۔ مےٚ چھَنہٕ خۄدایَس مِنَت منٛگِتھ زانٛہہ گٔمٕژ یِژھ کانٛہہ پرٛابلِمہ۔ بہٕ چھَس گیس چوٗلہٕ ویس چوٗلہٕ پانَے لاگان، سورُے لاگان۔ بہٕ چھَس اَتھ منٛز ایٚکٕسپٲٹ۔ مٔمی جی، تُہۍ مہٕ ہیٚیِو کانٛہہ ٹٮ۪نشَن کینٛہہ، بہٕ کَرٕ اِنشاء اللہ سورُے ٹھیٖک۔ وۄنۍ یہِ چھُ گژھان، یہِ چھُ آسان تقدیٖرَس لیٚکھِتھ۔ مےٚ چھُ وٕنکٮ۪ن أنٛدٕرۍ کِنۍ سُہ اوٚش یِوان پانَس، ژےٚ کیٛاہ وَنَے بہٕ؟ بہٕ گٔیَس أنٛدٕرۍ أنٛدٕرۍ ختم۔ یِم چھِ یِمَے نِوزٕ یِوان یِژھے نہ، ییٚمہِ سۭتۍ اِنسان سیوٚد چھُ گژھان ؤسِتھ۔ یقیٖنٕے چھُنہٕ مٔمی چانے کَتہِ گژھان، کیٛاہ ہیٚکہِ یہِ تہِ گٔژھِتھ؟ ییٚتہِ چھِ یِوان تِم تِم نِوزٕ، شاک چھُ لگان اِنسانَس، دَپان چھُ، گوٚو کیٛاہ یَتھ سانہِ کٔشیٖرِ؟ یہِ چھِ گۄناہ گٲری گٔمٕتۍ۔ بیٚیہِ کیٛاہ چھِ؟ باقٕے کٕم حٲدثہٕ گژھن نَتہٕ ییٚتہِ؟ اَہنہِ اَوٕ ہاے، مےٚ چھُنہٕ گۄڈٕ یِوان سَمجھٕے، نہ چھےٚ ژےٚ تَگان کَتھ کَرٕنۍ، نہ چھِ آز مے تَگان کَتھ کَرٕنۍ، نہ چھُ تَگان غنیَسٕے۔ اَہنہِ أسۍ ہے سارنٕے پھپھر گژھان، خبر یَسانٕے چھِ اَسہِ، اَسہِ کیٛاہ دٔلیٖل گٔے؟ بِذٲتی آیہِ نِوزٕے کالہٕ برونٛٹھ کُنَتھ نہ یِژھٕے۔ اَہنہِ اِنسانَس چھَنہٕ وۄنۍ کَتھ تہِ کھَسان پوٗرٕ پٲٹھۍ۔ بیٚیہِ نہ حظ چھُ چانے کَتھ دٮ۪ماغ تہِ کَران کٲمٕے، وَنان کیٛاہ چھُ تہٕ کَران کیٛاہ چھُ۔ اَہنہِ اَتہِ ییٚلہِ صرف اوس یُتُے ذہنَس منٛز، ہُم چھِ بِچٲرۍ گُزریمٕتۍ، ہُم چھِ گُزریمٕتۍ۔ اَہنہِ خۄداے کٔرنَکھ وۄنۍ مغفرت۔ بہٕ ہاے پَرَے نٮ۪مازٮ۪س زٕ رکٲژ بیٚیہِ نہ، بہٕ ہاے کَرَے یِہِنٛدِ خٲطرٕ دُعا۔ سٲری کَرن یِہِنٛدِ خٲطرٕ دُعا، تِکیٛازِ یہِ چھُ حٲدثہ یُتھُے نہ۔ یِہِنٛدِ خٲطرٕ چھِ وۄنۍ دُعہٕچ اپیٖل، باقٕے ہٮ۪کو نہٕ أسۍ کِہیٖنۍ کٔرِتھٕے۔ باقٕے چھُ أمِس رۄبَس تام سورُے، یہِ خۄش گژھٮ۪س تہٕ تہِ چھُ سُہ کَران۔ وَلہٕ بہٕ گژھٕ ہا أمِس سلیٖمَس نِش نہ، بہٕ یِمہٕ أمِس خبرا پرٛژھِتھ، بہٕ وٕچھٕ یہِ کیٛاہ وَنہِ۔